دۄہ تِم مےٚ نِکاح پَرنہٕ یی تَمہِ دۄہ چھُ مےٚ پیٖریَڈ چَلان مینسُک اور مےٚ چھُ بوٗزمُت تَمہِ دۄہ ہیٚکہِ نہٕ نِکاح گٔژھِتھ کِہیٖنۍ، وۄنۍ چھُ مےٚ دَوا کھیوٚن. مےٚ چھِ کوٗری کَتَن کیٛازِ اَنن دَوا، یہِ کٔمۍ چھِ فتوا ووٚنمُت ژےٚ؟ مےٚ حظ بوٗزمُت چھِ مےٚ یہِ چھِ محلچہِ بُجہِ کٲنٛسہِ زَنان ووٚنمُت، بُجہِ ہُنٛد فتوا چھُنہٕ چَلان، مُفتی سُنٛد فتوا چَلہِ. اَتھ حالتَس منٛز ہٮ۪کو أسۍ نِکاح، اَتھ ہٮ۪کو کیٛاہ ٲسِتھ؟ اور عجیٖب عجیٖب پابنٛدی یِمَن کورِ بِچارِ پٮ۪ٹھ کٔرمٕژ، تِم مَسلہٕ چھِ عقل چھِ حٲرت گژھان. شریعتَن منٛز چھِنہٕ تِمَن کُنہِ ناوٕ نِشانہٕ کینٛہہ، لیکِن اَسہِ بَنیومُت دیٖنٕچ علامت، اَسہِ بَنیومُت دیٖن چھِ مٲنٛز ٹوٹَل غلط. کُس مٲنٛز؟ یہِ کَتہِ پٮ۪ٹھ یی لٔڑکہٕ مٲنٛز کیٛاہ کَتہِ پٮ۪ٹھ اَنو أسۍ؟ اَنو پَرٕنۍ لاگو چھا خبر کَتھ طرف پھیٖرِ تُہۍ جوڑیو اَتھ، اَتھ کۭتیٛاہ خراب آز. یہِ چھِ مٲنٛز معموٗلی ترٛٮ۪ن ہَتَن ہُنٛد چیٖز، لیکِن اَتھ چھِ ساسہٕ بٔدۍ رۄپیہِ گژھان کیٛاہ فضوٗلَس منٛز زایہِ، اور اَتھ چھِنہٕ مطلب پَتلبا نیران کینٛہہ. گوٚو اَکھ، یہِ مٲنٛزِ رات منٛز چھِ کورے یٲژ آسان، سانہِ چھِ بَنان مٲنٛزِ رات کٔٹِس تہِ. ہے اَہن مون مٲنٛزِ رات چھِ کورِ والٮ۪ن، چلو کَڑوس کانٛہہ نَتہٕ کانٛہہ صوٗرت، چھِنہٕ سُہ تہِ کِہیٖنۍ تہِ نہٕ. یہِ ہیٚکہِ بِچٲر ژھۄپ کٔرِتھ مٲنٛز لٔگِتھ شٔنٛگِتھ، أمِس تھاوان ڈٲکِس تان راتَس کیٛاہ کٔرِتھ کٔمِس؟ أمِس حظ کورِ، کورِ وَننَس ہُہ کَرنَس بِچارِ پریشٲنی. وۄنۍ اوس سَہلٕے، چلو کورِ خٲطرٕ نیرے گُنجٲیِتھ، لٔڑکہٕ والٮ۪ن کیٛازِ مٲنٛزِ راتھ؟ یہِ زَن تٔرٕن کَتھ فِکرِ، ہُمِس چھِ لاگٕنۍ مٲنٛز کَس؟ لٔڑکہٕ وٲلِس کیٛاہ مٲنٛزِ راتھ؟ اور مٲنٛزِ راتھ چھا أکسٕے کورِ گَرَس کِنۍ آسان کِنہٕ دۄنوَے چھِ آسان؟ دۄنوَے چھِ آسان. مونَس لٔڑکی چھِ لاگٕنۍ، لٔڑکَس کَتھ تھاونَس؟ لٔڑکہٕ چھُ سون لَگان یَتھ کَتھ لَگان چھِ کِس؟ مےٚ چھِ نہ مٲنٛز بیٚیہِ عقلے تھاوٕنۍ، یہِ کیٛاہ حظ سُنت ٲسٕن سُنت ووٚنمُت، کیٛاہ ووٚنُکھ؟ ییٚلہِ زَن یہِ بِدت چھِ مَردَس کِژھِ مٲنٛز لاگٕنۍ کیٛاہ چھِ؟ ریشَس لٲگِن حرٕج چھِنہٕ کیٚنٛہہ، کَلَس لٲگِن سفید گوٚمُت کانٛہہ حرٕج چھِنہٕ، لیکِن بٮ۪مار چھُکھ تَتھ لاگ ژٕ، کھۄرَن چھِ لاگان پٮ۪وان مٲنٛز لاگٕنۍ، لیکِن سُنت زٲنِتھ کَتھ لاگٕنۍ؟ ییٚلہِ نہٕ أمِس جٲیزَے چھِ کہِ یہِ چھِ مَکروٗ، أمِس یہِ چھِ بِدت، أمِس یہِ چھِ ناجٲیز، أمِس ییٚلہِ زَن یہِ ناجٲیز چھِ، بہٕ کَتھ خٲطرٕ چھِ شَرَن مَردَس خٲطرٕ مٲنٛزِ راتُک چھِ حظ اِجازت؟ اگر مٲنٛزِ رات چھِنہٕ گۄڈٕ اِسلام مانانٕے کُنہِ جایہِ، اگر مونُن تہِ تھوڑا بہت مانہِ کَتھ خٲطرٕ؟ کورِ خٲطرٕ. اَسہِ کَتھ خٲطرٕ کوٚر؟ کَتھ خٲطرٕ کوٚر؟ پھِرِ. اور تَمہِ پَتہٕ یِوان یِم زَنان ہُرۍ وَننہٕ خٲطرٕ، رٔہۍ وَننہٕ خٲطرٕ، اللہ او کۭژاہ غم چھِ آسان. بہٕ چھُس حیاتٕے چھِنہٕ کِہیٖنۍ، یُس زَن کورِ اور گژھان چھِ بٲتھ وَننہٕ خٲطرٕ، کھُرۍ وَننہٕ خٲطرٕ، رٔہۍ وَننہٕ خٲطرٕ، نابالغ کورِ، بالغ کورِ، غٲر شادی شُدہ کورِ، شادی شُدہ کورِ، ہے شیطان تہِ اَسہِ منٛز چھِ یِم کیٛازِ گژھان؟ یُس زَن بوے پنٛنہِ بیٚنہِ چھِ سوزان مٲنٛزِ رٲژ منٛز اور، یُس زَن مول پنٛنہِ کورِ چھِ سوزان اور، اور یُس زَن خانٛد پنٛنہِ زَنانہِ اورٕ سوزان چھِ تِم پَلو غلط پَلو لٲگِتھ تور، بہٕ چھُس دَپان حیا تہِ کوٚت گوٚو ختم اَسہِ؟ شرم چھِنہ یِوان بہٕ کوٚت سوزان کوٗر؟ اور تَتہِ چھِ آسان لوٗنہٕ کٔٹۍ پٔٹۍ، تفریٖح چھِ آسان پَتہٕ وَردَس. کَم از کَم چھِنہٕ اَسہِ یہِ خیال تہِ گوٚمُت کینٛہہ، ییٚلہِ نہٕ مٲنٛزِ راتُک تصوُر اوس، مٲنٛزِ رات پَنٕنۍ مٲنٛزِ رات کۭتیٛاہ بِدعات خرابات أنۍ پانَس سۭتۍ، تَمیُک تصوُر چھُنہٕ ہٮ۪کان اَسہِ گٔژھِتھ. یِم اگر یہِ مٲنٛزِ راتُک سِسٹَم ختم گژھِ، خۄدا گواہ ساس بٔدۍ بِدعاتو نِش ہٮ۪کو أسۍ نجات حٲصِل. ییٚتہِ چھا لٔڑکی تہِ بوزان یہِ باز؟ اَکھ مَسلہٕ وَنہٕ بہٕ، گوٚو بہٕ گژھِ، لیکِن کورِ سانہِ بوزِ مَستہٕ، تِکیٛازِ وَنیو کُس؟ کیُتھ وَنہٕ بہٕ مَستہٕ، لیکِن وَنہِ کُس؟ یِم دۄہ ییٚمِس کورِ آسان چھِ وارٕ کارٕ گژھُن، پَنُن وٲرِو ٹھیٖک، أمِس چھِ کَرُن اَسہِ میک اَپ، کَرو سَجاوُن بَجاوُن، اَتھ اِنکارا چھِنہٕ شریع حدوٗدَن منٛز، شریع حدوٗد یَلہٕ نہٕ. یِژ گَرے یہِ کوٗر غسُل کَرنٕچ آسان باتھ روٗمَس منٛز، میٛانیو کوریو ہمشیرو خیال تھٲیِو، لٔڑکہٕ تہِ چھِ آسان پنٛنِس اَمہِ دۄہ پنٛنہِ گَرِ غسُل خانَس منٛز. لٔڑکو کوتاہ بے شرم تہِ آسہِ، کوتاہ نادان تہِ آسہِ، لیکِن لٔڑکہٕ دی نہٕ کٲنٛسہِ لٔڑکَس پنٛنِس غسُل خانَس منٛز اَژنُک اِجازت. اَسہِ آسہِ کُنُے زوٚنٕے، لٔڑکہٕ چھِ آسان کُنُے زوٚنٕے، لٔڑکہٕ آسہِ کیٛاہ؟ لیکِن ییٚلہِ کوٗر آسان چھِ غسُل کَس کَرنہٕ خٲطرٕ، تٔمِس کٔژ آسان سۭتۍ؟ تٔمِس چھا کورِ آسان سۭتۍ؟ اَژان چھا سۭتۍ؟ اَژان چھِ. کیٛاہ چھِ شرعن چھِنہٕ بیٚکِس کورِ، بیٚکِس کورِ یِژ غسُل یِژ ننٛگہٕ آسہِ کَران تور اَژنُک قطن تہِ اِجازت، اَتھ کُس کَرٕ روکتھام؟ نہ ہیٚکہِ کانٛہہ مَسلہٕ ؤنِتھ، تِکیٛازِ وَننَس مولوی گوٚمُت خراب، اور نہ ہیٚکہِ کانٛہہ بوٗزِتھ، ہے مولوی چھِ نٔوٕے کَتھ وَنان. کانٛہہ کوٗر ییٚلہِ سرٛان کَرنہِ آسہِ، چاہے خانٛدرُک سرٛان ٲسۍتَن، چاہے بیٚیہِ کانٛہہ سرٛان ٲسۍ تہِ، یُتھُے سُہ غسُل خانہٕ منٛز ننٛگہٕ آسہِ تور، بیٚکِس زَنان چھِنہٕ تور اَژنُک قطن تہِ اِجازت. اَکھ دوٚیِم کَتھ، یہِ کوٗر اگر سَجاوُن چھِ، أمِس سَجاوُن کورِ اَزواجو منٛز، یہِ زَن حضوٗر علیہ سٕنٛدِس زَمانَس منٛز آسہٕ کینٛہہ، حضرت اُمِ سُلیم، حضرت اُمِ سُلیم ٲس کورٮ۪ن سَجاوان وٲرِو سوزان،
اور تتھ بارہ مچ حدیث آمد یل ام سلیم اس کورن سوزان وریو اگ د آی حضور علیہ السلام ام سلیم سن گھر ام سلیمن کھنو حضور اسلام تام تام کرنو بات کھنو حضور نے فرمو بچ تھکن بکر آرام اور اب خاتون یز اسن گھر حضور آرام کر حضور جی اور ونا بکر آرام حضور چ دعوت کام کر تھکت آمد امس کوری ہند گھر سے ام سلیم خاتون ہند گھر سے حضور یہ کوتا مٹرس بستر ترا امس تل پیغمبر آ دبان نا امس بچار اس حضور علیہ السلام بستر تراؤن قدر کہیں تی امس پر ام اون اخ چمر اخ ترون حضور اس تل حضور ان کور کس پر کور آنا چمرس یتھی حضور علیہ السلام شنگ حضور علیہ السلام صحت مند اس ہپر اس گرمی شدید حضور علیہ السلام جی شنگان جسم اثر مند راو ارک مبارک کدرا اور قریب اس ارک ما بھی پتھر ام سلیم آئے دوان دوان اور امروٹ بوتل مز یہ ارک حضور کے ہوشار حضور پر اما ام سلیم سے کیا کرا تب کہ نہ یاس کرے زارم کرے زارم حضور شنگ بھی بے لوگ ارک یین یہ ما بھی پتھر ام سلیم آئے بے روٹ کتم یہ چھ بخاری مز روایت مسلم مز روایت روٹ نات مز حضور کے ہوش ام سلیم سے کیا کران نہ یاس کہ نہ کرے زارم یتھی بے گو پچ نسائی مز روایت موجود کہ یتھی حضور اسلام بے شنگ اد آو بے ارک مبارک ام سلیم گئی بوتل ہیت روٹن بوتل مز ارک مبارک حضور ام سلیم سے کیا کران یہ دم یار بہ حضر پوز اخ چم یہ گوار گسان کہ تہند ارک مبارک پہ زمینس پہ دم کت مہ ڈیوٹی یم دہ خاندر اس کورن چس بہ سجاوان سوزان وریو امن چس بہ خوشبو لگاوان اور اربج قیمتی خوشبو چھکن بہ لگاوان لیکن یا رسول اللہ یس زن تہندس ارک مبارکس مز خوشبو تیوت کت تیوت نچن کن خوشبو بچس یہ ارک مبارک تلا تروا تر خوشبو اور سہ خوشبو بنا ام کھت معطر یہ مطلب گو کور سجاو صحیح کور سجاو لیکن سجانس کس کور لیکن بے پردگی نہیں کی میں بوز پان اک دہ واقعہ کہ وچ آمت اس نبرم پہ ہندوستان پہ یم زن سان کورن مز سے تم نشان بناوان کیا بناوان نشان کم بناوان لڑکہ تم بناوان نشان انہرش کور پتہ سن ات پتہ سن نر چھ کس حوال کرس ہے بغیر مالیا بغیر بایا بغیر کھاندا ژے کتھ کر پنی کور حوال کا تات کسا چھ نقش و نگار بناواس نقش و نگار تہ بناوان امے سات بے شرم انتہا گئی نا یہ چھ یوت ضمیر کی یوت کور بارہ من گھ یوت انسان با غرت آسن ذہین بارہ من گھ انسان یوت با غرت آسن اور پان گھ تہمد موقع دن کہ بخاری مچ روایت موجود حضرت نبی پاک صلی اللہ علیہ وسلم اک دہ اعتکاف بیت اعتکاف کس موقع پہ آئے حضور علیہ السلام کی ازواج مطہرہ سمکن خطر امن مز آئے حضرت سودا کن کس نے خاتون سمکن خطر حضور علیہ السلام فرم بے حضور علیہ السلام رک تھو یہ پانس نش کی کالا گو کت کت ضرورت کت کر یہ درائے نبر حضور گئے امس تھوڑا بہت ست ہوت نیت وت دروازہ سنگ گئے ست زن گاش اس چمکان اور آئے ز صحابی اور آئے کس صحابی یہ بخاری مز روایت اور آئے ز صحابی ام یل حضور وش زنان سید خاندانی سید ام ٹھٹ وت ام ٹھٹ وت کی موجود ٹھٹ ادبن حضور درائے مے پز کبر نیر یتھے ام وت حضور کر الا دنیا یور الا رسلکما اتی بی بوجو کات بوجو تو کیا چلے بر یاش میں خدا کو خاندانی یہ چھ مے خدا گواہ خانداری یتھے حضور یہ مے خانداری ہمر گو یا رسول اللہ اسہ نس کور نہ ام موجوب اس گو تھوڑا بہت تہ بار مز اشکال اس تھوڑا ادب موجوب کیا حضور مے سے پتہ تو اس تھوڑا ادب موجوب وات لیکن شیطان چن دور کی شیطان ما ہیکے تہ دل مز وسوس ترویت میون نبی ما چھ وکیل پکا کس سیت حضور نے کور یوت احتیاط اور صدب عید بے احتیاط اس کور کور ہند ات حوال بہار بنگال یو پی وال تم بنا کیا تماش توتم بنا کمن جائے ناج بخاری مجھ روایت موجود نبی پاک صلی اللہ علیہ وسلم از صحاب صاحبن بیعت کران کیسے کران اور یم زن صحابیات از خاتون تمن تہ بیعت کران لیکن کن جائے چھ ثابت کہ حضور علیہ السلام چھ کس زن زا ات لوگ میون نبی یوت پاک میون نبی یوت صاف لیکن حضورن چھ زہاں تہ کس غیر خاتون کیا لوگمت اور ثے کورتن پن ات کا سوال ٹھیک مست
پیک تو مست بیا یتھے ایم سجاواں بجاواں ٹھیک سجائیں بجائیں ٹھیک لیکن سجان بجان من م کریو گڑبڑات کی خرافات م کریو کی پریشانی م کریو کی باقی مسائل م کریو کھڑا کی تے ایش گورتے کرائیں م سجاواں سران پان کور ہکور ٹھیک تیزان گئے ٹھیک پت گئے متھے سن نام پوڑ کے نمن نمن کمن نمن وٹھن یپے روخن ایم سے کیا سن گس گس کے Hani işte tarihine kadar namazı, sabine açı bozulasan ki zabırdasıyı bana nasıl edin? Bu sinde otadı balay. Yutu yiyemiz kuari asiyem nam border lago. Nam border lago. Or timpat vazi vayri sunugar. Emişe bazı se subah samkun, gusul çıkaron. Or gusul geç tel insan pak. Yelze emiş ekis muayi valas, ekis muayi valas. Kya vayt? Ab vayt. Yel emiş ye nam border yapayrı kasit. Çö em kursran. Yeşa mıgır gen pak. اور حدیث میں چھ آمد یت گرس مز ناپاک انسان روزان چھ تچن رحمت فرشتہ اندر آسان یہ مطلب نوش آئے یہ تس کالس رحمت فرشتہ آسان تمہن دے کرتو لا تمہن دے کرتو کیا یہ رحمت فرشتہ سنو تے مکر اور تم پت بنا بس مست اگزت بس گس مز یوٹ مست مز اگ مز مز وری یوان لیکن بس سٹ اخ مست من توت وترے تو حالت بس چھٹ رہا مست کیا جی گس موضوع میں ختم کیتن یت آئے فون واریہ وہی تو واریہ فون اور میں آس نہ کہ مجلس یت مز مسئلہ بیان تک کرنا بہ مسئلہ بیان لیکن وہ مان خطر سن تیار کی یل بز سمکھان غسل بز نون کھسان تس گرن غسل کرن اور اکس مئی والس تل گھس آب وات اکس مئی والس اگر اخ مئی وال تو خوش رود غسل پور گھسان مے بوز واریہ فون آئے وہی تو نہ سا زنان چھنا تن بنو یوت چھلن کیا چھلن چھ ٹھ ونان اگر سہ کل امس بند اس مس آو نا یل کہ امس سرانے کھسان کی دنوئی مسئلہ غلط دنوئی مسئلہ یل تھی غسل کھوت غسل کس بچ دنوئی غسل کر ضروری ہاں یو زن زنان تس یو زن مس تس دوئی قسم مس آسان آ گو مس یو زن پران زنان اس مس آسان یت تو واک آس آسان کم واک تمن اس حکم یان تم تراون کلس پیٹھ آب تمن گسے سمی تیت آب واتم واک مسراون آس ضروری کمن لیکن باقی بات اس سر آب تراون کلس اس آب تراون کل کس تم تی اس آب وات تراون ضروری لیکن تم واک مسراون آس ضروری کز کن زنان چن واک آسان کی تمن جس انٹینا کوچو تفکس لگا سیکنڈ مترانس تے بندس اومن چس انٹینا مسراون ضروری اور ہم چھ سر سے آب واتا ہوں ضروری اگر ہم تمہیں آب وول کہ تمہیں چھن گسل صحیح گسان وانی کسی مست انا واسا بس بند خطر چھتے ہیں وہ ہی شاید بندہ سے کلوز گنیت گسل کھوت نہیں کی یا تین بندہ ہی چھلن ضروری باقی نسان چھلن ضروری نا نا پور پور چھ چھلن ضروری اس کے زنان چون چون کے وہاں کا پاک آسان کی اس کے چون پور مس مسترائیت پور مس آب واتنا ہوں کیا چھ ترائی تو وہ مست یل چونکہ ٹائم تو مگلے مکزم بجن تیچے زبان سمان بھو کس بچ نماز دورشی زدر مست بانو وہ ترابا یل مست مہراز کچھ ایس لڑکا چھ یہ چھ ایس ایم سے بان با مست یہ بان میوسل سے بانو لڑکیان مست لیکن زدر مست بان با یہ تر مست بان با صرف یو سن یہ لڑکی وہ گھر آئے میں چھوٹ رو سری آچن یہ موضوع کشی نہیں پور کے چھوٹ رو میں تر مست بان با لڑکا سبان با اور لڑکا چھ ایس میں کس موجود کوارتی بوزن کوارتی بوزن اور امن ہن ہمن حساب کمن ہن حساب لڑکن زنان یو تم ہیں کم ہے تو امن چھن پنے پنے حقوق بیچارے پتا ہے کہ امن تھے مجلس امن ونو پنے حقوق پت وش مردن کیا کرن امن بیچارے لپ ون کو جان دین بوج تو مسئلہ مینس نبی صلی اللہ علیہ وسلم کز خانداری اس کا کز اس اور بیک وقت اس نو بیک وقت اس اور تم کم خانداری تم اس سائن خانداری کی سن زن کیا چھ ونان مے کرو ملازم سید خاندر کیاز اگر مر تو تر پینشن تو ترم کیا او ما اس تم خاندار یوز نبی اس خاطر زو دین خاطر تیار تیز اس نبی سن اشارہ پڑ اس مارن خاطر تیار اس نبی سن اشارہ پڑ مارن خاطر اس کیا تیار اس ان خانداری مے مون تو مسترے حضور علیہ السلام اس پرت خانداری نی گسان انصاف سان لیکن یل تے تو روایت مز وچھو حضور علیہ السلام چھ بستر تراؤن شنگن خاطر کنی جائے چھ آمد
بستر ترو آشان بستر ترو ختیجان بستر ترو حفصان بستر ترو زینبان بستر ترو امی کلثومن یا بیٚیہِ کٲنٛسہِ بستر ترٛاوان اور کُس آسان کُس ترٛاوان پانا ترٛاوان حضور أسۍ مہراز لالس ونو بستر ترٛٲوزِ اَدٕ گژھِ یہِ نبی سُنٛد سُنت زِنٛدٕ کیٛاہ تَلہٕ اَسہِ منٛز کُس کَران آسُن تۄہہِ پھُٹامُت کَران چھا کانٛہہ کَران چھِ حظ کانٛہہ ہاں وۄنۍ وَنو تُہۍ نا ہُم گژھن زیادَے کَلَس کَران پریشٲنی کھڑا کیٛاہ کَران نہ زَنہِ وَنو چانہِ خٲطرٕ چھِ سعادت سُے کَر چانہِ خٲطرٕ چھِ سعادت لیکِن مَردَس وَنو ژٕ گژھکھ یوٗت روزُن ہسا بہٕ کَرٕ سُنت زٲنِتھ بہٕ ہسا ترٛاو کیٛاہ یا کٔرِو یِتھ کَنۍ ٲسِو کَران اَمہِ سۭتۍ چھِ محبت گژھان اَکہِ دۄہ ترٛایہِ مَرٕد بیٚکہِ دۄہ ترٛایہِ زَنان اَمہِ سۭتۍ کیٛاہ گژھِ محبت تاکہِ أمِس تہِ باسہِ مےٚ چھِ ہیلپَر کانٛہہ نہ چھِ مطلب بہٕ چھُس آمُت غلام مےٚ چھِ بِستر ترٛاوُن اور سٲنۍ نوش یُس زَن چھِ أمِس چھِنہٕ بِستر یوت ترٛاوُن خانٛدرسٕے یوت کِہیٖنۍ ییٚتہِ چھِ بِستر ترٛاوُن ہیرٕ بَبَس تہِ چلو ٹھیٖک گوٚو ییٚتہِ چھِ ترٛاوُن ہۄچھ تہِ چلو ٹھیٖک گوٚو ییٚتہِ چھِ درٛوٗیِس تہِ ترٛاوُن ییٚتہِ چھِ پٔژھِس تہِ ترٛاوُن ہے درٛوٗی حظ چھِ اَتھ آو شریعت یہِ موت دُیِس بِستر ترٛاوُن کیٛاہ چھِ وۄنۍ کَر سا اَکہِ دۄہ آسہٕ کٔتھ تہٕ ترٛاوان بیٚکہِ دۄہ آسہِ ژٕ ترٛاوان یِمَن گژھِ پَنٕنۍ محبت محبتٕکۍ اسباب چھِ بٲژَن دۄن یِمَے کٕم آسان کہِ یِم بَنَن اَکھ أکِس خٲطرٕ مَدَدگار اگر نہٕ تہِ کَرو کینٛہہ کَم اَز کَم اَکھ تُلِن تہٕ بیٛاکھ ترٛٲیِن اَکھ تُلِن تہٕ زٔنۍ وۄنۍ باسے ترٛاوانَے یوت تِکیٛازِ ترٛاوُن چھُ سَہَل تُلنہٕ چھُ وۄکھ وۄکھ کیٛاہ چھِ تُلُن چھُ اچھا اَلمارِ پٮ۪ٹھ والُن چھُ سَہَل اور اَلمارِ پٮ۪ٹھ کھالُن چھُ کیٛاہ وۄکھ اِسلیے کَم اَز کَم گژھِ ہے مَرد أمِس کَتھ منٛز بَنہٕ ہیلپَر اَکھ مَسلہٕ دوٚیِم مَسلہٕ تۄہہِ چھُو بوٗزمُت مَسلہٕ حضرت نبی پاک صلی اللہ علیہ وسلم حدیث حظ بوٗزمُت ہَتہِ پھِرِ ساسہِ پھِرِ لیکِن عمل کَرنُک نہٕ توفیٖق زانٛہہ ییٚلہِ حضوٗر نالین شریٖفین ٲسۍ لاگان بوٗٹھ چَپَل یا تَمہِ دۄہ کیٛاہ چھِ آسان حضوٗر کوٚر حضوٗرَن نالین سایکو پَنُن سا اگر سٲنِس کَلَس پٮ۪ٹھ آسہِ تاج کھۄتہٕ تہِ بہتر چھِ حظ تُہۍ ؤنۍتو ییٚلہِ زَن حضوٗر علیہ السلامَن نالین شریٖفَن ٹیب ؤژھ یا سُہ بوٗٹھ تہٕ چَپَل ٲسۍ ژھیٚنۍ تُہۍ ؤنۍتو حدیٖثَن منٛز چھُوا تاں زانٛہہ پٔرمٕژ آشا آیہِ دَوان دَوان بہٕ دِمہٕ ٹیب ختیٖجہ آیہِ دَوان دَوان بہٕ دِمہٕ ٹیب حفصہ آیہِ دَوان دَوان بہٕ دِمہٕ ٹیب زینب آیہِ دَوان دَوان بہٕ دِمہٕ ٹیب سودا آیہِ دَوان دَوان بہٕ دِمہٕ ٹیب ییٚلہِ تہِ تُہۍ حدیٖثَس منٛز وٕچھِو حضوٗر علیہ السلامَس چھِنہٕ چَپَل ٹیب کٔمۍ دِژ یہِ چھُوا سَرَن حدیٖث پَتہ تی چھِ حظ بہٕ چھُنہٕ ٹیبہٕ پیبہٕ دِوان أسۍ گَرَن منٛز کِہیٖنۍ لیکِن یہِ درٛاو اَفسَر صٲب درٛاو آفِس خۄجہِ صٲب درٛاو آفِس أمِس گژھِ آسُن بوٗٹَس پٲلِش کٔرِتھ پٲلِش کُس گژھِ تھاوُن کٔرِتھ ہاں زٔنۍ وَنہِ یہِ گوٚو پانَے کَرُن مےٚ بوٗز مےٚ حدیٖث ژےٚ کیٛاہ چھُے کَرُن بوٗٹَس چھِ کَرٕنۍ اگر وۄنۍ بہٕ کَرَے لیکِن کُنہِ دۄہ کٔرۍ ژےٚ مےٚ سٮ۪نٛڈلہِ تہِ پٲلِش تہِ کیٛاہ کَرِ أمۍ سۭتۍ مطلب گوٚو نہٕ ٹھیٖک چھُ زَنہِ پَزِ نہٕ یہِ وَنُن کِہیٖنۍ لیکِن بہرحال اگر تُہۍ یَژھان چھُو محبت بٲژ قٲیِم تھاوٕنۍ اگر سُہ چانٮ۪ن بوٗٹَس کَرِ ژےٚ پٲلِش کَم اَز کَم ژٕ تہِ گژھکھ کُنہِ دۄہ اِظہارِ محبت کَرُن ژٕ تہِ گژھکھ أمِس کیٛاہ کَرُن سَنٛڈلہِ أمِس سۭتۍ کیٛاہ گژھِ تۄہہِ اگر نہٕ وۄنۍ تٔمۍ سُنٛد پَنُن تہِ کَر لیکِن مےٚ چھِ پَتہ ژٕ ہٮ۪کَکھ نہٕ پَنُن کٔرِتھ کِہیٖنۍ ژٕ چھُکھ پَنُن أمسٕے اَتھِ کَرناوان کَم اَز کَم کُنہِ ساتہٕ پَنُن ہمدَرٕد توتہِ کیٛاہ کَرٕ ہَس ژےٚ گژھی آسُن پٮ۪نٛٹَس پرٛٮ۪س کٔرِتھ ژےٚ گژھی آسُن کوٹَس پرٛٮ۪س کٔرِتھ ژےٚ گژھِ آسُن قمیٖض پاجامَس پرٛٮ۪س کٔرِتھ آسُن ژےٚ گژھی ٹوپہِ تہٕ دَستارَس پرٛٮ۪س کٔرِتھ آسُن پرٛٮ۪س گژھکھ ژٕ پانَے کَرُن پرٛٮ۪س گژھکھ ژٕ زَنہِ اَتھ کَرناوُن کِہیٖنۍ وۄنۍ اگر ژےٚ زَنہِ اَتھ پرٛٮ۪س کَرناو ناجٲیِز چھِنہٕ کِہیٖنۍ غلط چھِنہٕ کِہیٖنۍ سعادت مٔندی چھِ أمِس کٔمِس خٲطرٕ زَنانہِ سُہ کَرِ خانٛدرَس خدمت لیکِن ییٚلہِ ژٕ عیٖز خدمت چھی کَران کُنہِ ساتہٕ وٲتۍ ژےٚ جُرتہٕ سان تھوٚد اَکہِ دۄہ کٔرِتھ ژےٚ میٛانٮ۪ن پَلوَن پرٛٮ۪س آز کَرٕ بہٕ چانٮ۪ن پَلوَن پرٛٮ۪س آز چھٔلِس ژےٚ میٲنۍ پَلو صُبحس چھَل بہٕ کیٛاہ أمِس سۭتۍ کیٛاہ گٔژھِتھ محبت گٔژھِتھ اَسہِ کیٛاہ کوٚر یَک طرفہٕ ییٚلہِ کاروٲیی کٔر محبت گژھِ ہا کیٚنٛہہ نفرت گژھِ اَرے محبت گژھِ کیٚنٛہہ نفرت گژھِ بوز تو مَسلہٕ آز چھِنہٕ گُپَن رَچھان أسۍ کیٚنٛہہ رَچھان گُپَن اَسہِ ووٚنُکھ اِنفٮ۪کشَن گژھِو گُپنہٕ سۭتۍ کیٛاہ گژھیو تی چھِنا وَنان نہ چھِ گاوا گَرَن منٛز نہ چھِ ژھاوجا گَرَن منٛز نہ چھِ بیٚیہِ کانٛہہ چیٖز گَرَن منٛز آے گوٚمُت سِنِک ہُم کٔڑِتھ گُپَن سِنِکا وۄنۍ آے بیٚیہِ گُپَن واپَس برونٛہہ ٲسۍ اَن پَڑھ رَچھان گُپَن کُس رَچھان اَن پَڑھ ووٚن گورمٮ۪نٛٹَن پوٚرُکھ بَجہِ بَجہِ ڈِگری اٮ۪م اے بی اٮ۪ڈ گرٛیجویشَن پوسٹ گرٛیجویشَن پَتہٕ چھِ وَنان گورمٮ۪نٛٹ دِ حظ مُلازمَت دَپان مُلازمَت نہ چھُنہٕ مےٚ نِش کیٚنٛہہ بہٕ دِمو لون بیٚیہِ دِمو گَبہِ جورہ رٔچھُکھ تیٖر وۄنۍ کُس رَچھان تیٖر پوٚرمُت لیوٚکھمُت رَچھان تیٖر وۄنۍ زَن آو زَمانہٕ سُے تیٖر رٔچھِو گَرَن منٛز آو نہٕ بیٚیہِ واپَس گُپَن رٔچھِو تُہۍ اَرے رَچھان چھِ وۄنۍ بہٕ وَنہِ نہٕ ہُہ چیٖز مُلازمَت وَنہِ نہٕ ہُہ چیٖزا وۄنۍ کیٛاہ رَچھَن
بہ چھ کوکر رچھ بوڑ اس کوکر رچھ بہ چھ ایم اے بی ایڈس رچھ کوکر پولٹری فارم کیا چھ رٹن بہ چھ ہمک فارم گو فارم گبن فارم گبی فارم چھ رچھن وہ ترائی تو بوزن چھ تو تیر زمان آو تیتھ زمان کو دود واپس تشی گھر گاو گو کس ہوان دود کس ہوان دود زنان ساوج تس کس ہوان گھر دود زنان یا بے کان بلا تس کس ہوان دود تھی وچو حضور علیہ السلام زمانہ مز آج حضور تہ ساوج گھرن من ساوجن گھر حضور رچان ساوج لیکن زہاں ون تو تھی یل زن دود ہین آو زہاں ون حضور خدیجہ تھوت بوت گو ہے دود ساوج ہے دود یا حفصہ ون ث ہیک دود یا ہمس ون ث ہیک دود دود ہین یل ضرورت پی گو کس ہوان دود ساوج کس ہوان دود پان ہوان دود نبی نازنین تل اگر ام کام کرو اس مطلب گو زن چن صرف کام قدر کی زن کر تیس شریعت اجازت دیت اور بس ونان تس خطر سعادت مندی سہ گھس پانے کام کریں خاندس گھس نی کام کرنا ہاں بس زنانہ ونان لیکن مردن چھس بہ ونان تہ تھی کرو امس ہیلپ کرو یور مدد کرو تہ کیا زنت کرو تو سنت زنت کرو انشاءاللہ تو کیا یل سنت زنت تھی انشاءاللہ مدد کرو انشاءاللہ ام سیت کیا گھس آ گھن سنت زن بہت بزن دن پان محبت الفت پود تو ات ون باقی مسائل تہ مے پی مفتی ایوب صبس کن نظر یہ آو یہ یسنا قشر بڑ اصل یہ یسنا قشر بڑ اور امس زیوٹ ٹائم امس انشاءاللہ زیوٹ مے وات دور مے باسان ونکس آپ باقی ٹائم باقی پتہ آج نماز دور شیشو شاید نماز ونکس گو یوتھ ہان البتہ دعا کرو سری کہ اللہ تعالیٰ کرن اتھ جوڑس برکت اللہ تعالیٰ کرے بوڑھ بزرگ یہ بزرگ یہ کرنا ہے سارے دعا کیا کرنا ہے ہاں چلو ایسا کرے دعا اللهم صل على سيدنا محمد وعلى ال سيدنا محمد واصحاب سيدنا محمد وبارك وسلم عليهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار اللهم إنا نسألك العفو والعافية والمعافاة الدائمة في الدين والدنيا والآخرة اي الله ينكح شغسان اي الله مقصد چون دين زند کر اي الله مقصد چون نبي سن سنت زند کر اي الله مقصد چون حقوق زند کرين اي الله مقصد کورن حقوق زندہ کریں اے اللہ مقصد چم خرافات دور کریں اے اللہ ات مقصد مز کر کامیابی عطا اے اللہ ات مقصد مز کر کامیابی عطا اے اللہ ریا کری نش دی حفاظت اے اللہ دکھلاوا نش دی حفاظت اے اللہ یزن جوڑ کن جوڑ نی اے اللہ من کر صحت عطا عافیت کرو عطا عزت کرو عطا دین کرو عطا اے اللہ باہمی الفت کرو عطا اے اللہ پن محبت کرو عطا پن یگان کر پانو یگان گت عطا اے اللہ من کر اولاد صالح عطا اے اللہ من کر دین عطا اے اللہ من کر ہدایت عطا اے اللہ اہندی برکت کر اس تہ ہدایت عطا اے اللہ یہ جذب سان ڈاکٹر صاحب کن بچس نکاح کران اے اللہ تم جذبات کرک عطا اے اللہ تم خواہش کرک عطا اے اللہ تم تمنا کرک عطا اے اللہ یہ تہ ہاؤک بہار اے اللہ تت ہاؤک بہار اے اللہ پنی رضا کر عطا پنی ناراضگی نش کر حفاظت اے اللہ یت کنا یہ نکاح سادگی سان گسان رخصتی سادگی سان گسان اے اللہ اتھا کران دی اس تہ سنت مطابق نکاح کرن توفیق سادگی سان نکاح کرن توفیق خرافات نش کر حفاظت ربا یہ ون تین کور سہ کر آف اے اللہ تت کر معافی عطا اے اللہ نئے طریقس پہ دے سند مطابق زندگی گزارن توفیق ربنا تقبل منا انک انت السمیع العلیم و آخر دعوان